مگر امر بالمعروف، نہی عن المنکر، رٕژ رٕژن کامٮ۪ن کُن لوٗکن دعوت دِنۍ، حُکم کرُن، اور بُرٲیی ہٕنٛزو کامیو نِش پنُن پان گیا وٲستی باقٕے لوٗکھ تہِ دوٗر تھاوٕنۍ۔ یہِ چھِ بٔڑ عمل۔ انسانس چھِ امہِ سۭتۍ روحانیتس غذا میلان، روحانیت میلان۔ وننُک مراد چھُ ایمان والیو، ییٚلہِ انسان شامنس افطار چھُنا کران، أمِس اگرے دۄہس دۄہ آسہِ پٲکی سان، حلال سان گُزریومُت، أمِس آسہِ پٔزی پٲٹھۍ خوشی۔ اگرے أمِس تورنا پھِرِ، یہِ چھُ سورُے ہواہس منٛزٕے کار، یہِ چھُ بِچور کھٮ۪وان عٲش کٔرِتھ، یٔڈ بٔرِتھ، سموسہٕ تہِ وغیرہ، اے ٹُو زی، یہِ کینٛژھا بہٕ تہِ پٮ۪وان چھُس، ببر تریش وغیرہ سورُے ٲسۍتھٕے، مگر رگہٕ تہِ چھَس شیلان، مگر أمِس چھُ پنُن وجوٗد دپان، نہ، دۄہ لوٚگ نہٕ کُنُے، مگر ؤنِتھ ما ہیٚکہِ کٲنٛسہِ؟ أمِس چھَنا پننِسٕے وجوٗدس پتہ مےٚ چھا خوشی کِنہٕ کِہیٖنۍ۔ یہِ ہیٚکہِ نہٕ بیٛاکھ محسوٗس کٔرِتھ کینٛہہ، مگر یہِ ہیٚکہِ پننہِ جایہِ یہِ محسوٗس کٔرِتھ کہِ میانٮ۪ن روزن آسہِ ہا قبوٗلیتُک درجہٕ میلیومُت، کِنہٕ تِم چھِ ہواہس أنٛدرٕ۔ اور بیٛاکھ مراد چھُ اتن عند الافطارس عیٖز دۄہ، یعنی پرٛٮ۪تھ دۄہ افطارس چھُ یہِ أمِس دۄہس پننِس اکاؤنٹیبلٹی کران افطار کرنہٕ وِزِ کہِ کیُتھ دۄہ آسہِ گُزریومُت۔ مگر عیٖز دۄہ، ییٚمہِ دۄہ نہٕ وۄنۍ أمِس صُبحن روزدر سحری ہُنٛد اختیار چھُ کرُن کِہیٖنۍ، اختیٲری چھَس نہٕ سحری کرٕنۍ کِہیٖنۍ، اَمہِ دۄہ تہِ چھُ پننہِ جایہِ سونٛچان، ہے، یِم بہٕ راتھ تام 29 یا 30 دۄہن روزدر روٗدُس، اما سنا سُہ آسہِ ہا قبوٗل کِنہٕ نہٕ؟ ییٚلہِ عیٖد نٮ۪ماز پرنہِ گژھِ نا، اللہ اکبر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد، سلام، خٲر پٲٹھۍ، دعا وغیرہ، یِم مُسلمان وتہِ وتہِ سمکھن۔ مگر أمِس اگرے حقیٖقی پنٕنۍ خوشی چھِ أنٛدٕرۍ کِنۍ، ہے، میون دُہُک، میون رٮ۪تُک مٔزوٗرۍ چھا میلن واجِنۍ کِنہٕ سۄ چھِ ہواہس أنٛدرٕے؟ یہِ ہیٚکہِ نہٕ بہٕ تہٕ تُہۍ اکھ أکِس مُتعلق ؤنِتھ کینٛہہ۔ پننِس پننِس پانس مُتعلق ہیٚکہِ پانے انسان ؤنِتھ۔ اما مےٚ یہِ 30 یا 29 دۄہن ہُنٛد یُس روزدٔری اختیار کٔر، یہِ چھا مےٚ عیٖز پٔزۍ پٲٹھۍ میانہِ خٲطرٕ کِنہٕ مےٚ چھُ گژھُن بٔلۍ ہنٛگتہٕ منٛگے زٕ رکٲژ نٮ۪ماز پرنہِ؟ یعنی یۄس حقیٖقی خوشی مومنس چھِ، سۄ چھَنہٕ أمِس مُراد آسان کہِ عیٖد نٮ۪ماز زٕ رکٲژ پرٕنۍ تہٕ یِہوٚے چھُ خوشی، یہِ تہِ چھُ ایٖمانُک حصہٕ۔ مگر خوشی چھُ مُراد ژےٚ یُتھ 30 دۄہن روزٕ تھایَتھ، ژےٚ چھُیا باسان مےٚ میلہِ اَتھ مٔزوٗرۍ آز، رۄب آسہِ مےٚ رٲضۍ گوٚمُت، مےٚ چھُ تقویٰ، یعنی یہِ چھُ أکِس اِنسانَس پننہِ جایہِ خوشی ہُنٛد محسوٗس گژھان۔ یی فرموو نبی رحمت علیہ الصلوۃ والسلامو، للصائم فرحتان، زٕ خوشی چھِ روزدرس۔ اکھ گٔیَس عند الافطار، دۄنوَے چھُ معنی پرٛٮ۪تھ دۄہ افطار کرنہٕ وِزِ یا عید الفطر کہِ لحاظہٕ۔ اور دوٚیِم چھُ وعند لقاء ربہ۔ دوٚیِم خوشی کر گژھٮ۪س؟ ییٚلہِ یہِ مُلاقات کرِ پننِس رۄبس سۭتۍ۔ معنی گوٚو ییٚلہِ قیامت کہِ دۄہ حشر کِس میدانس اندر کھڑا یِیہِ کرنہٕ۔ امہِ پتہٕ ییٚلہِ یہِ پننٮ۪ن روزن ہٕنٛز شکل وٕچھِ، یہِ دپہِ، میانہِ رۄبا، سٮ۪ٹھاہ خوشی گژھٮ۪س پننٮ۪ن روزن ہٕنٛز شکل صوٗرت وٕچھِتھ تہٕ پننٮ۪ن روزن ہُنٛد ثواب و اجر وٕچھِتھ۔ اور اوے آو پٔتمہِ لٹہِ تہِ بیان کرنہٕ، ابن الجوزی رحمۃ اللہ علیہ اوس ونان، لو قیل لاصحاب القبور، اگر قبرِ والٮ۪ن مۄردن وننہٕ یی، تمنوا، تیٚلہِ سا کینٛہہ تمنا کٔرۍتو، کینٛہہ چاہتا کٔرۍتو، یہِ چھُ سُہ مثالے دِوان، یہِ چھُنہٕ، مےٚ دوٚپ پٔتمہِ لٹہِ، یہِ چھُنہٕ حدیث مبارک کینٛہہ، یہِ چھُ پنُن اکھ سونٛچ ونان کہِ رمضان کٮ۪ن روزن ہٕنٛز فضیلت کۭژاہ چھِ۔ تِمن یی وننہٕ، تمنوا یا اہل القبور، قبرِ والیو، تیٚلہِ سا کینٛہہ مُرادا کٔرِو اختیار، ؤنِو کیٛاہ چھُو یژھان۔ لتمنوا یوما من رمضان، تمنا کرن اکھ رمضانُک دۄہ دیٖتو اَسہِ واپس، اکھ رمضانُک دۄہ، اکھ روزن ہُنٛد دۄہ۔ اور سبحان اللہ العظیم، بہٕ مولوی گۄڈٕنیتھ، تمہِ پتہٕ تُہۍ حضور حضرات، اگرے تُہۍ وٕچھِو، آز گٔے 17 یا 18 دۄہ، وارٕ کارٕ درٛاے 17 دۄہ۔ 17 دۄہن دِیِو تُہۍ نظر پننِس قرآنس، پننِس ذکر و اذکارس، پننِس درود و سلامس، صلواتس نبی رحمتن پٮ۪ٹھ۔ پتہٕ تھٲیِو سۭتۍ سام پننٮ۪ن حلال و حرام کامٮ۪ن، پننِس وجوٗدس ہیٚیِو ییٚمہِ لحاظ تہِ سام کہِ مےٚ کۭژاہ زٮ۪و تھوو پاک، غیبت، چُغلۍ، اپُز وغیرہ وننہٕ نِش، مےٚ کۭژاہ أچھ تھایہِ صاف مٔکریار واچ کرنہٕ نِش۔ یہِ چھُنہٕ وۄنۍ ضروٗری کانٛہہ دَپہِ، نہ حظ، اِنشاءاللہ افطار چھُ مےٚ مۄکلاونہٕ، تَمہِ پَتہٕ وٕچھٕ بہٕ یِم سٲری ویٖڈیو یِم ژےٚ سوٗزمٕتۍ چھِتھ۔ تانۍ ہٮ۪کہٕ نہٕ بہٕ دۄہلہِ وٕچھِتھ کِہیٖنۍ، کیٛازِ بہٕ چھُس وٕنکیٚس روزدَر۔ مُسلمانو، اگرچہِ روزدٔری دۄہلہِ چھِ، مگر رمضانٕچ یۄس برکت چھےٚ نا، سۄ چھِ ڈے نایٹ اِکوَٹَے چلان۔ سبحان اللہ تعالی العظیم۔ مُسلمانو، نوجوان کھٮ۪ن بالخصوٗص خیال۔ واریاہن جوانن چھُ عیب بد۔ تِم چھِ ہواہس منٛز پننہِ روزٕ ژھٕنان شاید ضایع کٔرِتھ۔ اور فضوٗل واچ کرُن، فضوٗل وٕچھُن، یہِ نہٕ أمۍ سٕنٛدِ ٲخرتس اندر میزانِ حسناتن ہُرٮ۪ر کرِ کِہیٖنۍ، مہ کٔرِو پنُن وقت مزید امہِ سۭتۍ ضایع۔ مولوی صٲب، 17 دۄہ حض گٔے، کِہیٖنۍ چھَنہٕ فِکِر، 27 دۄہ تہِ ٲسۍ تن گٔمٕتۍ گٔمتِس۔ 3 دۄہ چھِ، 2 دۄہ چھُ بقایا۔ اگر وُنہِ تہِ کرو نا توبۃ النصوح، رۄبا، وۄنۍ یہِ پتھ کُن گوٚو، 17 دۄہن غلطی، قرآنٕے پوٚر نہٕ، ذِکر اذکارٕے کوٚر نہٕ، زیٚوِ ہُنٛد کنٹرولٕے تھوٚو نہٕ، اَپزِس پٔزِس فرقٕے کٔر نہٕ، حلال حرامس فرقٕے کٔر نہٕ۔ انشاءاللہ، وُنکہِ پٮ۪ٹھ کٔرِو تُہۍ مُصمم ارادٕ۔ انسانس ییٚلہِ تہِ ژٮ۪تس پیٚیہِ، پایس پیٚیہِ، غلط گوٚو، خلاص، اللہ سبحانہ وتعالیٰ سٕنٛدِ دربارس منٛز کٔرِو توبۃ النصوحا، سارنٕے پٔتمٮ۪ن گۄناہن کٔرِس اللہ تعالیٰ معاف، اور اتے پٮ۪ٹھٕے زندگی أمۍ سٕنٛدِ خٲطرٕ زن تہِ نٔو زندگی آو مُراد نِنہٕ، ییٚمہِ ساتہٕ یہِ توبۃ النصوحس اندر دٲخل گژھِ۔ وننُک مُراد چھُ مُسلمانو، وَإِذَا سَأَلَكَ عِبَادِي، ییٚلہِ حض میٲنۍ بندٕ تۄہہِ پرٛژھنو یا رسول اللہ صلی اللہ علیہ وسلم، عَنِّی، مےٚ مُتعلق، فَإِنِّی قَرِیبٌ، بہٕ رۄب چھُس تِمن بالکل قریب، نزدیٖک، یعنی میون کلام، میون وجود، میون سونچ، یہِ سورُے چھُ زانان اللہ سبحانہ و تعالیٰ۔ عالم الغیب چھُ، یعنی علمِ غیبس پٮ۪ٹھ چھُ احاطہٕ کٔرِتھ اللہ سبحانہ و تعالیٰ۔ اور اسہِ اہل السنہ والجماعتُک چھُ یہِ ایمان، اعتقاد کہ الرحمن علی العرش استوى، کہ الرحمن یعنی اللہ تعالیٰ ہن، اللہ رحمان الرحیمن جل جلالہ ہن یُس استوا کوٚر عرشس پٮ۪ٹھ، کِتھ پٲٹھۍ کیٛاہ چھُ، یہِ گژھِ نہٕ سونچُن تہِ کِہیٖنۍ۔ یعنی اللہ تعالیٰ یُس وجوٗدس تُہنٛدِس تہٕ میٲنِس نزدیٖک چھُ پننہِ علمہٕ سۭتۍ، یِہوٚے چھُ اہل السنہ والجماعتُک اعتقاد۔ اور ییٚلہِ تہِ تُہۍ دُعا کٔرِو، ییٚلہِ تہِ تُہۍ کانٛہہ منٛگ منٛگا کٔرِو، زیٚیہِ کٔرۍتو أنٛدری دِلہٕ کہِ سونچہِ سۭتۍ، سوٗنٛچتو دِل و دٮ۪ماغ سۭتۍ، سُہ تان چھُ بوزان اور قبوٗل تہِ کرِ اللہ سبحانہ و تعالیٰ تتھ۔ مگر شرط کیٛاہ تھوٚو ییٚتٮ۪ن اللہ سبحانہ و تعالیٰ ہن ووٚن کہ مے ٲسِو، مگر مےٚ پٮ۪ٹھ تھٲیِو ایمان۔ انسان دپہِ ہتس یِمن دۄن ژۄن پانٛژن چیٖزن چھُ اسلام ناو، ادخلوا فی السلم کافة۔ اس قرآن دپان پوٗرٕ پوٗرٕ گٔژھِو دین اسلامس منٛز دٲخل۔ پنٕنۍ معاملات، پنٕنۍ عقاید، پنٕنۍ عبادات، پنٕنۍ اخلاقیات، یِمن سارنٕے دِیِو رنگ اسلام کہِ رنگہٕ سۭتۍ۔ یِم سٲری رنگنٲیِکھ اسلام کہِ رنگہٕ سۭتۍ۔